تیمن دهان گو اک ویدیو وایرل یت موس اک نیوز رپورت روس ونان که یاسو چ امام صوب اک شدوا ویدیو سا زکات یم سات اک واز خان اک امام صوب چ سو چ بارامولوک کران شوبیانس مس امامت امیش دیوان رپی شاساس امیش ات پر خان دارین تی امیش ات پر بجت یت امیس کیت کاری اس گزار گس یم سات امیس شامن اس ودان ی خان دارین اوهن بچ اسن ودان امیک وبال ی پور بشت بالکل امیک وبال ی یت باگن ییل تیہنس یرا چھ پات ییل تیہنس تاریخ چھ روشن تین زری چھ یہ کتھ می وان اللہ بنا کہ تین جس دور خلافت اس مس کا سخت چھ فقیر ہن ہتا کہ عامش تاریخ اس مس کہ تموش اخ حص کڑن سود معلوم اس علماء اس نہ خرچ خاطر تین سفر کر اکس حافظ صوب چھ سود ونان مول تم وچ دپان چھ چپڑ قران چھ کہ گوی بس دیوان چھ و کن کیا رپی سور سات چھ دیوان چھ دیوان چھ کیا تم سات کیا اس کا سائیں صاحب سے کلام اللہ سنتے جائیں نہ یہ دم یہ یہ باغات چ تم نہیں نام سید بابا زمین مر رہا کو تیر تن گھر کے نہیں ڈرم ہاں بالکل مطلب کون چھ میرے باغ کون چھ مول کون چھ موج کون چھ خاندار ہیں زمین مر یا اخ کمر یا سگو میں ذمہ مسمس یا بڑ بار کتاب یا سگو میں ذمہ مسمس یا تو چھ یہ تے لڑکا تو چھ یہ بچ پڑھا ہم چھ غریب کس بچ چھ تو وہ بچ چھ یمن کو قمیض زر یمن گے پلو تمن با یس کالس پلو آن لگت حس ات دوران پڑھن نماز ہم کر تلاوت ہم کر تصبیحات حس امس گھر بہت سوال بالکل مفتی صاحب اگر تہ پتہ آس تہ سرزمینی پلوامس من روزان ڈسٹرک پت تہ پلوام تہ ٹاونس آس پاس روزان اگر تہ وچو سرزمینی من شپین آمدنی حساب یا فل فروٹ حساب مان ات کہن کر سری دپان شپین اس آباد ات روپے تی نیران ٹھیک مال تی نیران ٹھیک تو لکھ پریشان گھن کی وری پہ وبا جیسے کی وری برو پیو شین وچا ون والن ٹوٹ تہ صدرت پتہ یور تس اڑین والن اس پنجورا حریم علاقہ حریم علاقہ شپین اور فرما مفتی صبح اوتر دور تم نا مال والن اکثر مال والا کلی ہسا پھٹ پھل گئی کلین تو آج وچان کہ اکہ وری اس مال زیادہ ریٹ ڈاے ہاتھ روپیے بی وری اس ریٹ زیادہ تو لکن اس مال یہ وچان حالت حس لکن مال ختم پریشانی تو یہ ون تو یہ امی بڑی بڑ مصیبت کیا یہ مصیبت کیا یم کیا ام مالچ وجہ کیا وجہ سے مصیبت من اکثر شپین وچان مبتلا خاص کر کرو شپین صحیح چاہے شپین آسیا چاہے پور کشمیر آسیا بالکل مال اس آسان حض ات من حق آسان غریبن ہند یم سات غریبن ہند حق یہ سی کھانا تمیک وبال لازمن بالکل مالس من سونس من غریبن ہند حق آسان یم سات نا زکات یہ دن المیہ چھ یہ کہ زکات کیا دی زکات کیا دن یم سات نا زکات مسلش پائی بالکل یم سات نا علم چھ کہین تو یم کیا دن زکات یتھے کن چھو یس پھل چھ آسان حض یس باغات چھ آسان ات چھ اشر آسان حض یم سات نا اشر آو دن حض لازمن امیک وبال یی مولانا کلیم صدیقی اس فرماوان تم اس فرماوان کہ اگر تو یسان چھو کہ مینس مالس گوس عذاب گس عذاب گس دپن اس میسے چھ آزمومت آزموم مے ون واریہ نفرن یہ تو کریو سا یم یم کام کریو تو پنی آمدنی ہن یوت پرسنٹ کریو تو تو دیو دین چن کام دین چن کام اچھا دینش کام یہ کہاں تے چاہے مدرسہ دیم وا مسجد دیم وا کان غریب چھ تمس دیم وا کان تے اس فلوہی کام اس سوئی کیش ونان سوئی نیکی مجرا سوئی نیکی مجرا المیا وچھو کیا چھ بس دپان اللہ تعالیٰ کت کٹ کرے اس رحم حض پتمین دہن گو اک ویڈیو وائرل یت من سہ اک نیوز رپورٹر اس ونان کہ یہ سا امام صوب اخ یہ دپان مے دیو سا زکات امامت چھ کران امس یوتہ دیوان تنخواہ مسجد پاکس من چھ امام حض یہ من پانچ وقت نماز پڑھنا بالکل وہ ونان یم سامعین ناظرین یہ پانس متعلق کت ونان نوس بہ کن جائے جمعہ پڑھنا نوس بہ کن جائے امامت کران نہ چھ کن جائے پڑھنا گو مے پن ذاتی مسلے مے مہ چھ ذاتی مسلہ حض بس دپان اس امامت کر اس جمعہ اس پڑھنا اس مدرسہ من پڑھنا امس ات پہ گھان پن پن اخراجات پور کی
ییٚمہِ ساتہٕ نہٕ أمِس اخراجات پوٗرٕ گٔے یہِ چھُ دیٖنٕچ کٲم کران اَتھ چھُ مُقدم دیٖن حظ چھُنہٕ حظ دیٖن یِم چھِ سٲنۍ دیٖنٕکۍ پیشوا چاہے سُہ مُدرِس آسہِ ہا چاہے سُہ خطیٖب آسہِ ہا چاہے سُہ اِمام آسہِ ہا یِہنٛز ذِمہٕ دٲری یِہنٛدۍ اخراجات چھِ اُمتَس پوٗرٕ کَرٕنۍ ییٚمہِ ساتہٕ اکھ مالدار ییٚمِس 10 لَچھ رۄپیہِ ٲے سُہ چھُنہٕ 5 ہتھ دِنہٕ خٲطرٕ تَیار کیٚنٛہہ کہِ اِمام صٲبَس کَرو رۄپیہِ 10 ساس 15 ساس تَنخواہ أسۍ یہِ چھُ دَپان وُنہِ تہِ تھاوو 6 ساس وُنہِ تھاوو 7 ساس ٹھیٖک چھا پانہٕ چھُنہٕ أمِس گُزار رۄپیہِ لَچھَس پٮ۪ٹھ تہِ کِہینۍ حظ یہِ چھُنہٕ یہِ سونٛچان کیٚنٛہہ یُس وٕنکیٚن دیٖنُک مُقتدا چھُ اَسہِ یُس مےٚ 5 وقت نٮ۪ماز چھُ پَرناوان یُس مےٚ نِکاح چھُ پَرناوان یُس میانٮ۪ن بَچن چھُ تربیت کران یُس سٲنۍ جناز چھُ پَران حظ تٔمِس چھِ اَسہِ کَرٕنۍ خدمت تِکیازِ امیٖر المومنیٖن چھُنہٕ وٕنکیٚن کیٚنٛہہ وٕنکیٚن چھُنہٕ اِسلٲمی حکوٗمت کیٚنٛہہ ما چھِ وٕنکیٚن چھِ جمہوٗرِیت یَتھ منٛز چھِ ذِمہٕ دٲری مُسلمانن مُسلمانن چھِ ذِمہٕ دٲری کہِ تِم کرن یِہنٛدۍ حقوٗق کرن تِم پوٗرٕ ییٚمہِ ساتہٕ تِہنٛدۍ حقوٗق گژھن ضایہِ ییٚمہِ ساتہٕ اکھ واز خان اکھ اِمام صٲب چھُ سُہ چھُ بارہمولہٕ کران شُپینس منٛز اِمامت أمِس چھِ دِوان رۄپیہِ 6 ساس أمِس چھِ اتھ پٮ۪ٹھ خانٛدارین تہِ أمِس چھِ اتھ پٮ۪ٹھ بچہِ تہِ أمِس کِتھ کٲٹھۍ آسہِ گُزار گژھان ییٚمہِ ساتہٕ أمِس شامن آسہِ ودان یہِ خانٛدارین أہنٛدۍ بچہِ آسن ودان امیُک وبال یہِ پوٗرٕ بٔستی بِلکُل امیُک وبال یہِ یِہنٛدٮ۪ن باغن پٮ۪ٹھ یِم أہنٛدۍ یِم یِہنٛدۍ یِہُنٛد کانٛہہ تہِ یُس مال آسہِ یِہُنٛد یُس جایداد آسہِ تَتھ گژھِ لازِمن نۄقصان ذٔریعہٕ بَنن یِمے چیٖز یِکُن أسۍ سَزان چھِ کیٚنٛہہ بِلکُل یہِ چھُ باسان یِم چھِ لۄکٕٹۍ مسلہٕ یِمن چھُنہٕ کانٛہہ اہمیتٕے یِمے چھِ بٔڑۍ بٔڑۍ مسلہٕ آسان یِم چھِ تِم اعمال حظ مُفتی آصف صٲب یِم سانہِ تبٲہی ہُنٛد ذٔریعہٕ چھِ بَنان مےٚ چھُ پوٗرٕ یقیٖن اکھ اُشُر نہ دیُن سانٮ۪ن اِمامن ہِنٛز بےقدری ناقدری سانٮ۪ن علماہن ہِنٛز ناقدری سانٮ۪ن حافظ کلام اللہن أکِس حافظ صٲبس چھُ سیوٚد ونان مول تہٕ موج دپان چھُس ژےٚ پوٚرُتھ قۄران ژےٚ کیاہ گوٚوُے حٲصِل دِوان چھے وٕنکیٚن کیٚنٛہہ رۄپیہِ 4 ساس چھی دِوان ژےٚ دِوان چھِیا کیٚنٛہہ تَمہِ ساتہٕ کیاہ آسہِ گژھان أمِس حافظ کلام اللہ یہِ اَنہِ نہ یِہنٛدٮ۪ن یِم یِہنٛدۍ باغات چھِ تِمن یی نہٕ اَمہِ سۭتۍ وباق ییٚمہِ ساتہٕ أسۍ قۄرانہِ پاکُک مُطالعہ چھِ نہ کران ییٚمہِ ساتہٕ أسۍ قۄرانہِ پاک چھِ پَران ترجم چھِ تفسیٖر چھِ پَران ساروی کھۄتہٕ زیادٕ چھِ لَبان توحیٖد توحیٖدس پَتہٕ اگر چھُنہ کانٛہہ بہٕ چھُس نہٕ وَنان میٲنۍ کَتھ چھِ حتمی مگر زیادٕ یِم چیٖز چھِ یِوان لَبنہٕ سُہ چھُ یِمے اکھ چھُ توحیٖد بیٚیہِ چھُ ٲخرت بیٚیہِ چھُ یِہوے صدقہٕ خٲرات کٔرِو سا چھُنہ صدقہٕ خٲرات تُہۍ کھوٗلِو سورہ بقرہ العمران سورہ نساء تمام قرآن پاک تُہۍ کھوٗلِو تَتھ منٛز چھِ امِچ ترغیٖب صدقہٕ خٲرات کٔرِو سا یہِ نہ سا چھُنہٕ ضایہِ گژھان کیٚنٛہہ لیکِن ہم نہیں کرتے ہیں بِلکُل مُصیٖبت یِنہٕ برونٛٹھٕے کٔرِو سا صحیح اگر أسۍ یہِ وٕچھو پَنُن مال کَرو صحیح اِستعمال یُس اللہ پاک سُنٛد ژوٗنٛٹھ چھُ سوٗزمُت ڈوٗن چھُ سوٗزمُت یا یہِ زٔمیٖنی پیداوار یُس اگر اَمیُک حق أسۍ اَدا کَرو پَتہٕ سُہ کَمہِ ذٔریعہٕ کٔرِو پَنٕنٮ۪ن وقتَن یِم اَسہِ پَنٕنۍ اِمام صٲب چھِ یا درسگاہن منٛز یا مکتبن منٛز اَسہِ علماء کِرام چھِ یِوان پَرناونہِ یا حافظ قرآن چھُ پَرناونہِ قدر کَران أسۍ اگر أکِس بَچَس أسۍ دِمو سُہ چھِ لاسٹ کَتھ حظ أکِس بَچَس اگر أسۍ دِمو أکِس کِتابہِ خٲطرٕ فیٖس رٮ۪تَس 5 ساس رۄپیہِ أکِس کِتابہِ ٹیوٗشَنَس أکِس مکتبَس منٛز 7 بَچہٕ پَرناونہٕ وول قٲری صٲب حافظ صٲب أمِس چھِ أسۍ دِوان 7 بَچہٕ پَرناونہٕ 1500 رۄپیہِ یہِ چھِ مُصیٖبت حظ بوٚڑ بار اگر یِتھۍ اعمال أسۍ کَرو یقیٖن چھُ کہِ اللہ پاک کَرِ وٕچھ حظ أسۍ ہٮ۪کو نہٕ کٲنٛسہِ بَدا کٔرِتھ کیٚنٛہہ مگر أسۍ وَنو حدیٖثَن ہِنٛدۍ الفاظ یقیٖن چھُ یُس سون مال چھُ سون دولت چھُ جایداد چھُ اللہ پاکَن چھُ پَنٕنہِ فضلہٕ سوٗزمُت سُہ گژھِ ہلاکتَس کُن بربٲدی کُن سُہ ہیٚکہِ نہٕ کامیاب روٗزِتھ یِم دَپن وجہ کیٛاہ چھِ مگر وجہ چھِ یِمے وۄنۍ یِمن چھُنہٕ بِچارٮ۪ن پَتہ تہِ آسان اگر یِم یِمن چیٖزن پٮ۪ٹھ عمل کَرن اللہ یقیٖن چھُ اللہ پاک تھایہِ یِہُنٛد خیال بیٚیہِ چھِ رٮ۪وایت تہِ یَتھ منٛز یَتھ مالَس منٛز زکاتُک مال چھُ شٲمِل حال گژھان سُہ مال چھُ گژھان تباہ ہو تباہ سُہ چھُ تباہ گژھان تباہ گژھان وٕچھ حظ بیٚیہِ چھِ یِم سٲنۍ مرحوٗمیٖن چھِنہ کٲنٛسہِ ہُنٛد مول کٲنٛسہِ ہٕنٛز موج وغیرہ یِم گُزریمٕتۍ چھِ کیاہ اَسہِ چھُنہ یہِ حق بَنان کہِ تِمن تھاوو أسۍ صدقہٕ جاری عیٖسا علیہ السلام ہٮ۪کو نہ تھٲیِتھ أسۍ کیازِ ہٮ۪کو نہٕ اکھ کَمرٕ دِتھ حظ یہِ ہسا گوٚو مدرسَس میانہِ طرفہٕ اکھ کَمرٕ بَناو بہٕ یہِ ہسا گٔے بٔڑ بار کِتاب یانہٕ بہٕ کٕہٕنۍ ناو مٲلۍ سٕنٛدۍ ناو ماجہِ ہِنٛدۍ ناو یہِ ہٮ۪کو نہٕ أسۍ کٔرِتھ مگر یُس سون دُشمن چھُ اِنَّہُ لَکُم عَدُوٌّ مُبِیٖن شیطان تُہٕنٛز ذُریت وہ نہیں چاہتی ہے سُہ لشکر چھُنہٕ یَژھان شیطان سُنٛد لشکر کہِ أسۍ کَرو کٲم أسۍ کَرو یِم نیک کامہِ حظ أسۍ تھاوو پَنٕنِس مٲلِس ماجہِ خٲطرٕ یا بٕڈبَب چھُ یا کٲنٛسہِ ہُنٛد بٕڈبَب چھُ کٲنٛسہِ ہِنٛز نانۍ چھِ حظ أسۍ تھاوو تِہِنٛدِ خٲطرٕ تھاوو أسۍ صدقہٕ جاریہ شیطان یہِ نہیں چاہتا بِلکُل لِہذا تِہِنٛدِ خٲطرٕ تھاوو کیٛاہ چھِ وَنان عیٖسا علیہ ثواب خٲطرٕ ہٮ۪کو أسۍ یہِ کٔرِتھ کہِ زٔمیٖن مَرلہٕ ہٮ۪کو دِتھ پَنٕنٮ۪ن گَرِکٮ۪ن آ بِلکُل مطلب کٲنٛسہِ چھُ بٕڈبَب کٲنٛسہِ چھُ مول کٲنٛسہِ چھُ موج کٲنٛسہِ چھِ خانٛدارِنۍ حظ زٔمیٖن مَرلہٕ
بنو سا اتمز گو اخ کمرہ بناو یا اخ کمرہ یا سا گو میانی ذمس مز یا بڑ بار کتاب یا سا گئی میانی ذمس مز یا تہ چھو یت لڑکہ تہ چھو یت بچہ پڑھا یم چھ غریب کس بچہ چھو تہ وہ بچہ چھو یمن گو قمیض یزار یمن گئی پلو تمن با یا یہ انسان بنہ یمن چھ پلو انن یمن وہن طالب علمن چھ پلو انن یا سا گو میانی ذمس مز یتس کالس یمن یم پلو آسن لگت حظ ات دوران یم پڑھن نماز یم کرن تلاوت یم کرن تسبیحات حظ امس چھ گھر بہت ثواب ثواب بالکل کتنی بڑی بات ہے بہت بڑی یم لاگن قمیض یزار ترین ورین ژورن ورین امس چھ گھر بہت ثواب بالکل اس ہیکو نہ کانس ٹوب تہ انت کہین اس ہیکو نہ کانس امامہ شریف تہ انت کہین حظ ہم یہ کام بھی نہیں کر سکتے اس ہیکو نہ ٹیپائی بنائت کہین مدرسس مز اس ہیکو کوئی انتجا دیتے چھ ضروری نہیں اس ہیکو کوئی غریب اس تہ مدد کری بالکل بالکل اس ہیکو نہ مدرسس مز یا کانس تہ غریبس یا مسجد پاکس مز ہیکو نہ اس آبک انتظام کرتھ ات پیٹھ کرن خلق وضو حظ امس چھ گھر بہت ثواب ثواب کتنا بڑا کام ہے